السلام علیکم۔ آنچار آسِوٕ تۄہہِ واریاہہِ لٹہِ کھیوٚمُت، مگر أزیُک آنچار آسہِ خاص، تِکیازِ یہِ بناوو أسۍ ٲلوَن۔ یہِ بناوو أسۍ اَمی ساتہٕ تہٕ اَمی ساتہٕ کھٮ۪مو۔ تہٕ وۄمید چھِ زِ تۄہہِ کھسِوٕ یہِ ضروٗر پسنٛد۔ تہٕ پٔکِو، کرو أسۍ جلدی جلدی أزیُک آنچار شروٗع۔ مےٚ چھِ یِم اوٚڑ کِلوٗ ٲلوٕ تھامژٕ گۄڈٕنیتھٕے زٕلِتھ صاف کٔرِتھ، تہٕ یِم چھِ پانٛژھ ٲلوٕ۔ اَمہِ پتہٕ کیٛاہ کرٕ بہٕ؟ اَمہِ پتہٕ کرٕ بہٕ یَتھ پٮ۪ٹھٕ یِتھ کٔنۍ شرٛاپٕتۍ سۭتۍ ژکل۔ وٕچھ حظ، میٖڈیَم سایز ژکل کرہوکھ أسۍ، زیادٕ نہ زیادٕ زٲوجہِ تہٕ نہ زیادٕ مۄچہِ۔ ژکل کٔرِتھ چھِ یِم تیار۔ تہٕ وۄنۍ کیٛاہ کرٕ بہٕ؟ وۄنۍ زالہٕ بہٕ گیس۔ گیسَس پٮ۪ٹھ تھٲو مےٚ وۄنۍ یہِ کڑٲے، تہٕ کڑایہِ منٛز ترٛاوٕ بہٕ یہِ پھل تِل اکھ کرٛونٛڈ۔ پھل تِل یہِ گرم گٔژھِتھ ترٛاوٕ بہٕ یَتھ یِم ٲلوٕ اوٗرۍ، تہٕ یِم تَلہوکھ أسۍ۔ یِم تَلہوکھ أسۍ تیوٗت کال، یوٗت کال نہٕ یِم برٛاوُن گژھن۔ زیادٕ چھَنہٕ زالنہِ کینٛہہ۔ لایٹ برٛاوُن چھِ یِم کرنہِ۔ لایٹ برٛاوُن گٔے یِم۔ اَمہِ پتہٕ چھِ مےٚ یَتھ کولہِ منٛز یِم رۄہنہٕ پھٔلۍ 10 تھٲمٕتۍ نِکرٲوِتھ۔ اَتھ چھِ مےٚ نیُک نیُک کوٚرمُت تہٕ یہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ آسُر اوٚڑ چمچہٕ اوٗرۍ۔ بیٚیہِ ترٛاوہوس یہِ کلونجی، یہِ چھُ مےٚ اوٚڑ چمچہٕ، یہِ چھُ صحتہٕ باپتھ واریاہ مُفیٖد آسان، یہِ ترٛوو مےٚ اَتھ اوٗرۍ۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ زِرِ پھٔلۍ أڑۍ اوٗرۍ، بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ جاوین اوٚڑ چمچہٕ، بیٚیہِ ترٛاوہوس یہِ دانہِ وَل بیول اَڑیُک اوٚڑ چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ بٲدیان پاوڈر اکھ چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ یَتھ مرژٕوانٛگن پاوڈر اکھ چمچہٕ، بیٚیہِ ترٛاوہوس یہِ نُنہٕ چمچہٕ اکھ اوٗرۍ دوٚبُے دوٚبُے، بیٚیہِ ترٛاوہوس یہِ لیوٚمب اوٚڑ چِڑِتھ اوٗرۍ۔ اَمہِ سۭتۍ چھُ یہِ ژوٚک ژوٚک گژھان اَمہِ لیٚمبۍ ترٛاونہٕ سۭتۍ۔ بیٚیہِ ترٛاوہوس یہِ مرژٕوانٛگن زٕ ترٛےٚ نیُک نیُک کٔرِتھ اوٗرۍ۔ بیٚیہِ ترٛاوہوس یہِ دانہِ وَل اوٚڑ پیوٗنٛتاہ اوٗرۍ۔ تہٕ اَمہِ پتہٕ یِم سٲری چیٖز ترٛٲوِتھ رلاوو أسۍ یہِ اَصٕل پٲٹھۍ۔ تہٕ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚت، تہٕ لٔتِس پٮ۪ٹھٕے 10-15 سیکنڈن دِمو أسۍ یَتھ پھیُر پھیُر تہٕ کرہون تیار۔ گیس تھاوو أسۍ بنٛد، سون آنچار چھُ تیار۔ تہٕ یپٲرۍ چھُ مےٚ یہِ شیٖشوٗ بانہٕ اوٚنمُت، تہٕ أتھۍ منٛز پھِرن بہٕ یہِ۔ وٕچھ حظ، پھِرِتھ سجاوہون أسۍ ییٚمہِ نیٖلیو مرژٕوانٛگنو سۭتۍ یہِ۔ وٕچھ حظ، کِژھ زبردست آنچار بنیو اَسہِ، ٲلوٕ آنچار، ماشاء اللہ۔ تہٕ وۄمید چھِ زِ تُہۍ بنٲیِو یہِ ٲلوٕ آنچار گرِ، تہٕ بیٚیہِ ٲسۍزیو کمنٹ سیکشنس منٛز لیکھان کہِ کِژھ چھو تۄہہِ باسان سانہِ یِم ریسِپیٖز۔ بیٚیہِ ٲسۍزیو باقین سۭتۍ تہِ شیئر کران، تِکیازِ باقٕے تہِ ہٮ۪کن بنٲیِتھ۔ تہٕ انشاء اللہ سمکھو أسۍ بیٚیہِ کینٛژھن نین مزٕدار ریسِپیَن سۭتۍ۔ تیوٗت کال تھٲیزیو تُہۍ پنُن خیال، بِہِو رۄبس حوالہٕ۔ السلام علیکم۔